ییٚمہِ ساتہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تُہنٛز تہٕ سٲنۍ موج، اُمتٕچ موج، ییٚلہِ أمِس ہاس لٲج منافقو، تہمت لٲجہس، امہِ ساتہٕ گٔے پریشان محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہس کالس روٗدۍ گرس اندر حالات بگڑِتھ، رسول رحمت صلی اللہ علیہ وسلمس پریشٲنی ہٕنٛز صورت حال گٔے۔ ناد ٲسۍ انان حضرت عائشہ صدیقہ زِ دے عائشہ، وَن اگر کانٛہہ معاملہٕ چھُ، چون یہِ پیغمبر، چون یہِ سربراہ تہٕ سرتاج محمد رسول اللہ صلی اللہ علیہ وسلم ترٛایہِ رۄب سٕنٛدِ دربار سجدٕ، تتہِ کرِ تس زارٕ پار، سُہ کری معاف پروردگار۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ تۄہہِ چھُو نہ اعتبار تہٕ اعتماد حضرت عائشہ صدیقہس پٮ۪ٹھ رضی اللہ تعالیٰ عنہا؟ بہٕ حض چھَس پاک دامن، تہمت حض آیہِ لاگنہٕ مےٚ۔ یہِ حض چھُ لوٗکن ہٕنٛز کۄستام شرارت، یہِ حض چھُ دُشمنن ہٕنٛز شرارت، ییٚمہِ سۭتۍ تُہۍ تہِ پریشان، بہٕ تہِ پریشان۔ مگر بھروسہٕ کوٚرُس نہٕ رسول کریمو صلی اللہ علیہ وآلہ وسلمو۔ بار بار اوس پرٛژھان محمد رسول اللہ، عائشہ، ونکھ نا کیٛاہ معاملہٕ چھُ؟ بہٕ منٛگہٕ پروردگارس معٲفی۔ ییٚلہِ معاملہٕ اوٚت پٮ۪ٹھ تہِ ووت، اَکہِ دۄہ ووٚن عائشہ صدیقہ رضی اللہ تعالیٰ عنہان حضرت محمد عربی صلی اللہ علیہ وسلمس، چھُنا صلاح، تُہۍ دِیِو مےٚ اجازت، بہٕ گژھٕ پننِس مٲلۍ سُنٛد گرٕ، مےٚ چھُ آز دِل پریشان۔ مےٚ چھُ تُہنٛدِس دِلس منٛز باسان مےٚ مُتعلِق زۄن کیٛاہ تام۔ تُہۍ چھِو پریشان میانہِ سۭتۍ۔ بہٕ نہ حض چھُس تُہنٛدِ پریشٲنی ہُنٛد بٲعث یژھان بنُن۔ بہٕ حض گژھٕ ہا کینٛژن دۄہن مالیُن، بہٕ کرٕ ہا تٔتھی تھوڑا آرام۔ اجازت دیُتُس رسول کریم صلی اللہ علیہ وسلم۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا درٛایہِ۔ امہِ پتہٕ وٲژ مٲلۍ سُنٛد گرٕ، ماجہِ ہُنٛد گرٕ۔ اتہِ ییٚلہِ ژایہِ، گۄڈٕنِچ کتھ یِہوٚے مول ونان، "اے عائشہ، کیٛاہ معاملہٕ، ژٕ کیٛازِ آیکھ؟" أمۍ کوٚر عرض، "بہٕ حض آیس بابا، مےٚ ہیوٚت پننِس خاندارس، پننِس سربراہس، پننِس سرتاجس حضرت محمد عربی صلی اللہ علیہ وسلمن اجازت، امہِ پتہٕ آیس۔ مگر مےٚ بوٗز ژےٚ چھُ یِتھ کٲٹھۍ معاملہٕ کیٛاہ تام، وَن مےٚ، بہٕ وَنہٕ پانے رسول کریم صلی اللہ علیہ وسلمس۔ سُہ مانہِ میون، سُہ چھُ مےٚ دوس، قریبی دوس۔ بہٕ چھُس تس سۭتۍ سۭتۍ روٗدمُت، بہٕ چھُس تس ژھایَن تہٕ گرٛایَن وٕچھان، بہٕ چھُس پتہٕ پتہٕ تس پوٚکمُت، بہٕ چھُس تس وۄتھنس بسم اللہ تہٕ بیٚہنس بسم اللہ کران۔ سُہ ٹالہِ نہٕ میون۔ ژٕ وَن میٲنۍ بٔچی، میٲنۍ کوٗر، مےٚ وَن کنس منٛز کیٛاہ مسلہٕ چھُ۔ بہٕ گژھٕ، بہٕ وَنہٕ در دربارِ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔" عائشہ صدیقہ وَنان، "بابا، ژےٚ تہِ چھُے نہٕ مےٚ پٮ۪ٹھ بھروسہٕ، بہٕ ژےٚ پٲجمٕژ چھَتھس، بہٕ ژےٚ رٔچھمٕژ چھَتھس، ژےٚ چھَستھ بہٕ کھۄنہِ کھۄنہِ لَلہٕ نٲمٕژ، ژےٚ چھُے نہ میون کردار وٕنہِ تہِ فِکرے توٚرمُت۔ ہے بابہٕ چھُکھ میون۔" موج چھَس وَنان، دَپان، "موجی، یہِ ہاے بابہٕ کیٛاہ تام وَنان۔" موج چھَس دَپان، یہِ بیٚیہِ، یہِ تہِ کَران یِہوٚے سوال، ہَتَے کوٗر، أسۍ سٲری پریشان۔ ہوٚتہِ محمد عربی پریشان، ییٚتہِ چون مول پریشان، ییٚتہِ چھَس بہٕ پریشان۔ تَلَے وَن کیٛاہ مسلہٕ چھُ؟ لوٗکھ کیٛازِ چھِ ییٖتیٛاہ پاگل گٔمٕتۍ؟ لوٗکَن کیٛازِ یوٗت ذہنی فطوٗر آمُت؟ تِم چھِ ژےٚ بار بار وَنان ژےٚ مُتعلِق اناپ شناپ۔ اَسہِ چھُ سٲرسٕے دم گوٚمُت۔ ماجہِ چھُ کرٛہن مازس دم گوٚمُت، مٲلِس چھُ کرٛہن مازس دم گوٚمُت، موجہِ تہِ چھُنہٕ بھروسے کران۔ مگر عائشہ صدیقہ رضی اللہ تعالیٰ عنہا پنٕنۍ صفٲیی با پیش کران، مگر بُتھِ چھِنہٕ بوزن وٲلی۔ أمۍ ترٛوو معاملہٕ در دربارِ حضرت اللہ۔ ییٚلہِ معاملہٕ آو ترٛاونہٕ در دربارِ حضرت اللہ، دیر ہی صحیح، مگر تتہِ چھِ شِنوٲے، چھُنہٕ دُنیٲوی قونوٗن۔ فایل ترٛاوو أتھی یی نہٕ، فایل ترٛاوو غٲب گژھِ، فایل ترٛاوو رُشوٕ یوٚتتھ تام نہٕ دِمو ادٕ پکہِ برونٛہہ۔ میانیو دوستو، میانیو بزرگو، دیندار، دیانتدار، ریشہِ وٲلۍ، باقٕے چیٖز دفترن منٛز بِہِتھ سٲیرن ہٕنٛزن فایلن نہٕ دستخطٕے کانٛہہ، یوٚتتھ تام نہٕ پنٕنۍ معاملات اُجاگر گژھِ نہٕ، یوٚتتھ تام نہٕ پنٕنۍ یِم زن خۄد غرضی ہٕنٛدۍ معاملات حٲصِل سپدِنکھ۔ مگر رۄبہٕ سُنٛد دربار، تتہِ آیہِ یِہوٚے وحی از طرفِ حضرت اللہ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض اُمتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا پاک دامن، یہِ حض ٲس منافقن ہٕنٛز سٲزش، یہِ حض ٲس یِمن ظٲلمن تہٕ چانٮ۪ن دُشمنن ہٕنٛز سٲزش۔ اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات وألف بين قلوبنا وأصلح ذات بيننا واهدنا سبل السلام ونجنا من الظلمات إلى النور. اللهم اشف مرضانا واشف أمراض المسلمين يا شافي الأمراض. اللهم اغفر لموتانا وأموات المسلمين. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، إنك مجيب الدعوات، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اے برادر وٕچھی نظر کر، چھُکھ ژٕ غٲفِل یی پزیا۔ اے برادر وٕچھی نظر کر، چھُکھ ژٕ غٲفِل یی پزیا۔ چون گژھِ تۄہہِ شیٖشہِ وٕچھنس، کیٛاہ چھُ حٲصِل یی پزیا۔ یاد چھُے نا روے زیبا، موے شب رنگ کٔمۍ دیُتُے۔ یاد چھُے نا روے زیبا، موے شب رنگ کٔمۍ دیُتُے۔ ذات ترٲوِتھ کیٛازِ اَپزِس پتھ لوٚگُے دِل یی پزیا۔ ذات ترٲوِتھ کیٛازِ اَپزِس پتھ لوٚگُے دِل یی پزیا۔ حوٗر روٗزی جنتس منٛز چھے کٔرِتھ سامان سان۔ توبہٕ کر از شرک و بدعات، چھُے تہِ مشکل یی پزیا۔ حوٗر روٗزی جنتس منٛز چھے کٔرِتھ سامان سان۔ توبہٕ کر از شرک و بدعات، چھُے تہِ مشکل یی پزیا۔ وعدٕ تھوومُت ذوالجلالن، اہلِ دیٖنن جنتُک۔ وعدٕ تھوومُت ذوالجلالن، اہلِ دیٖنن جنتُک۔ کیٛازِ سویے ذِکرِ رحمان، چھُکھ نہٕ مٲیِل یی پزیا۔ کیٛازِ سویے ذِکرِ رحمان، چھُکھ نہٕ مٲیِل یی پزیا۔ ناد لایان غٲیبن کُن، کوٚرو کر شام و سحر۔ حٲضِرس تس ناظِرس پننِس چھُکھ روشان یی پزیا۔ حٲضِرس تس ناظِرس پننِس چھُکھ روشان یی پزیا۔ وعدے قالوا بلیٰ وٕچھِ مٔشرووُتھ یک کلام۔ وعدے قالوا بلیٰ وٕچھی مٔشرووُتھ یک کلام۔ روز و شب افعال شریکن یِم چھِ کھاہایی پزا۔ یُس ازی دُنیایہِ فٲنی گوٚو سُہ چھا پھیٖرِتھ یِوان۔ شاد روٗزِتھ کس چھُ مُشرِک ناد لایان یی پزا۔ شاد روٗزِتھ کس چھُ مُشرِک ناد لایان یی پزا۔ تمام تعریف، حمد و شکر، حمد و ثنا، شکر و سپاس تس رب العالمینس کُن یُس لا شریک چھُ، لم یزل چھُ، یس نہٕ کانٛہہ شریک تہنٛدٮ۪ن صفاتن اندر، ذاتس اندر، یُس واحد و یکتا ہر معاملس اندر، یُس مدبر الامور چھُ، یُس زمین و آسمانن ہُنٛد نظام پانے چلاونس منٛز مٲہِر چھُ، یس نہٕ کانٛہہ شریک چھُ، یس نہٕ کانٛہہ معاون و مددگار چھُ، کُن سٲری نظام پانے چلاونس منٛز مٲہِر، اختیار تھاون وول، مختار کل پانے رب العالمین۔ تٔمسٕے اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، ییٚمۍ پروردگارن أسۍ وٕنکیٚنس ییٚمہِ موجودٕ دورٕ اندر پننیو آوریرو ذٲتی معاملاتو اندر کٔڑِن، واتنٲیِن یتھ مجلسہِ اندر، یتھ مسجد شریفس اندر جمعہُک اہتمام کرنہٕ خٲطرٕ، جمعہٕچ نماز پرنہٕ خٲطرٕ، بیٚیہِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم گوش گزار کرنہٕ خٲطرٕ۔ یہِ چھُ رۄبہٕ سٕنٛز مِنت، ورنہٕ چھِ کۭتۍ لوٗکھ یِم بازرن منٛز وٕنکیٚس محو چھِ پننِس کاروبارس، یِم وٕنکیٚس مُختٔلِف عیٲشین اندر کۭتیاہ لوٗکھ۔ یہِ گژھِ زانٕنۍ، یہِ چھُ رۄبہٕ سٕنٛز مِنت، یہِ چھُ رۄبہٕ سُنٛد احسان تۄہہِ تہٕ مےٚ پٮ۪ٹھ، یُس پروردگار یِتھِس مٲدی تہٕ فتنی دورس اندر اسہِ یژھان چھُ پننٮ۪ن مجلسن منٛز شٲمِل گژھُن۔ یہِ چھُ اللہ تعالیٰ سُنٛد یژھُن، یس یژھِ تس نی ہدایتس کُن، یس یژھِ تس کرِ گمراہ۔ ذلیل گژھِ، اتھِ یی نہٕ کُنہِ، زٔمیٖنس لگنس نہٕ کھۄر، آسمانس واتنس نہٕ اتھٕ۔ میانیو دوستو، میانیو بزرگو، اسہِ پزِ ہمیشہِ اللہ تبارک و تعالیٰ سُنٛد حمد بجا انُن، یُس پروردگار اسہِ پننہِ دربار پانس برونٛہہ کنہِ یہِ کلہٕ نمراونُک توفیق دِوان، یُس پننہِ دربار اسہِ یژھان سانٮ۪ن دِلن مٲیِل تھاوان پانس کُن۔ امہِ پتہٕ چھِ سانیو دِلو منٛز یِم زن اسہِ سٲنۍ احساسات، خیالات، جذبات، یِمن ہُنٛد جُکاو چھُ پانس کُن تھاوان، یہِ چھُ رۄبِ کائنات سٕنٛز مِنت۔ امہِ اعتبار چھِ أسۍ سٲری مُکلف تہٕ ذِمہٕ دار امہِ کتھِ ہٕنٛدۍ کہِ أسۍ کرو تس پروردگار سُنٛد شُکر، وۄتھوُن تہِ، بیٚہوُن تہِ، اگر أسۍ لڑ ترٲوِتھ آسو تمہِ وِزِ تہِ۔ الذين يذكرون الله قياما وقعودا وعلى جنوبهم۔ اللہ تعالیٰ قرآن مقدسس اندر فرماوان، میانٮ۪ن مومن بندن ہٕنٛدۍ اوصاف چھِ یِم، تِم چھِ آسان اللہ تعالیٰ سُنٛد ذکر کران، تِم پکان آسن، تِم کامہِ کارس اندر آسن، تِم آوریرن اندر آسن، یا لڑ ترٲوِتھ کُنہِ جایہِ آسن، یِم چھِ اللہ تعالیٰ سُنٛد حمد بیان کران۔ ییٚمہِ رۄبہٕ سُنٛد حمد بیان کوٚر، تس چھُ اللہ تعالیٰ پننیو نعمتو سۭتۍ نوازان، مالا مال کران۔ اللہ تعالیٰ چھُس رزقٕچ فراوانی کران۔ توے چھُس بہٕ گُزٲرِش کران کہِ اسہِ پزِ ہمیشہِ راتھ دۄہ أسۍ آوریرن اندر آسو، أسۍ فراغتس اندر آسو، اللہ تعالیٰ سُنٛد حمد بجا انُن۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذات محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یُس خاتم النبیین پیغمبر چھُ، یُس اللہ تعالیٰ ہن ژورمُت پیغمبر چھُ، یُس اللہ تعالیٰ سٕنٛدیو پیغمبرو اندر ساروی کھۄتہٕ برگزیدٕ پیغمبر چھُ، یُس امام الانبیاء چھُ، یُس ختم رسل چھُ صلی اللہ علیہ وآلہ وسلم، ییٚمۍ اسہِ تام سُہ دیٖن اوٚن، یُس دیٖن پیش کوٚرُس پروردگارن، تٔتھۍ اندازس اندر، یتھ اندازس منٛز پیش کوٚرُس پروردگارن، تٔتھۍ صورت حالس منٛز واتنووُن اُمتس تام۔ اکھ اکھ کتھ آیہِ ہاونہٕ، اکھ اکھ کتھ آیہِ باونہٕ۔ کانٛہہ چیٖز چھُنہٕ پرٕ یُس ہاونَے چھُ، کانٛہہ چیٖز چھُنہٕ پرٕ یُس باونَے چھُ۔ کانٛہہ صاحب ما ونہِ امہِ نوعیتہٕ کہِ شاید ٲس کانٛہہ صورتحال سۄ تہِ، یِتھ کٲٹھۍ وٕنکیٚنس کۭتۍ لُکھ دعویٰ چھِ کران کہِ تِمن چھُ باسان کانٛہہ کٲم سۄ یۄس تِمو پانہٕ کٔر، تِمن چھُ باسان نعوذ باللہ، نعوذ باللہ، شاید ما ٲس نہٕ پتھ کُن یہِ کٲنٛسہِ پتہ یہِ وننہٕ آمُت، مےٚ ؤنۍ آز یہِ کتھ۔ نہ، مولانا انور رحمتہ اللہ علیہ فرماوان، تہِ کیٛاہ یِنہٕ ہوو تٔمۍ سالارِ دیٖنن، تہِ کیٛاہ یِنہٕ ہوو تٔمۍ سالارِ دیٖنن، سٮ۪ٹھاہ مِنت چھِ تہنٛز اہلِ یقیٖنن۔ کٕہٕنۍ تہِ معاملہٕ چھُنہٕ ہاونٕے تہٕ باونٕے۔ لۄکٹہِ کھۄتہٕ لۄکٕٹۍ معاملہٕ تہٕ مسٲیِل ٲسِن، بڑِ کھۄتہٕ بٔڑۍ مسٲیِل ٲسِن، سٲری تھٲے ہٲوِتھ تہٕ بٲوِتھ رسوٗلِ رحمتو صلی اللہ علیہ وسلمو۔ توے پرہوس اللہ تعالیٰ ہن سراجا منیرا، آفتاب، چمکوُن آفتاب یتھ دُنیاہس پٮ۪ٹھ تا دورِ قیامت، یُس گاش راتس تہِ تیُتھُے دِوان، یُتھ دۄہلہِ چھُ اتھ آفتابس گاش۔ دُنیہکِس یتھ آفتابس چھِ اسہِ دُنیٲوی اعتبار راتھ کیُن ژھایہِ ہلِس کُن گژھان، زٔمیٖن ہُنٛد اکھ حصہٕ چھُ انہِ گٔٹِس منٛز یِوان، مگر پیغمبر اسلام صلی اللہ علیہ وسلم یُس آفتاب چھُ، یہِ آفتاب چھُ راتس تہِ گاش، یہِ چھُ دۄہس تہِ گاش۔ اللہ تعالیٰ دِیِن اسہِ أمِس صاحبہٕ سٕنٛدِس ہر کُنہِ طریٖقس پٮ۪ٹھ پکنُک، عمل کرنُک توفیق۔ سانہِ زندگی ہُنٛد ہر لمحہٕ گُزرِن تٔتھۍ صورتِ حالس پٮ۪ٹھ، یۄس صورتِ حالت پیش کٔر رسوٗلِ رحمتو صلی اللہ علیہ وآلہ وسلمو۔ حمد ثنا تہٕ درود سلام پتہٕ پوٚر مےٚ ییٚتھس سورہ بقرہٕچ اکھ آیت، بیٚیہِ پوٚرُم سورہ نساہٕچ بیٛاکھ آیت تۄہہِ برونٛہہ کنہِ، بیٚیہِ کوٚرُم اکھ حدیث مبارک بیان حضرت انس رضی اللہ تعالیٰ عنہ سٕنٛدِ روایتہٕ۔ اصل صورتِ حال یۄس دُنیہٕچ وٕنکیٚنس چھِ، أسۍ چھِ سٲری دُنیٲوی اعتبار وٕنکیٚس۔ اللہ تعالیٰ ہن ہر کانٛہہ فراوانی عطا کٔرمٕژ۔ أسۍ چھِ مالدار تہِ، أسۍ چھِ جٲگیٖردار تہِ، أسۍ چھِ زٔمیٖندار تہِ، أسۍ چھِ بڑٮ۪ن عہدن پٮ۪ٹھ کٲم کرن وٲلۍ تہِ، اسہِ چھُ مکانہٕ تہِ، اسہِ چھِ بنگلہٕ تہِ، اسہِ چھُ تجارت تہِ، اسہِ چھُ ہر کانٛہہ چیٖز اللہ تعالیٰ ہن یتھ دُنیاہس اندر عطا کوٚرمُت۔ صاحبِ ایمان تہِ چھِ الحمدللہ، کلمہٕ گو چھِ، کلمہٕ پرن وٲلۍ چھِ، کلمس پٮ۪ٹھ عمل کرن وٲلۍ چھِ۔ یہِ چھِ بیٛاکھ بٔڑ مِنت تۄہہِ تہٕ مےٚ رب العالمین سٕنٛز۔ مگر یتھ دورس اندر تُہۍ تہٕ بہٕ گُزران چھِ، اگرچہِ ہر کانٛہہ فیسلٹی رۄبن تھٲومٕژ اسہِ، پکنہٕ خٲطرٕ گٲڑۍ، گرس اندر آرام کرنہٕ خٲطرٕ ہر کانٛہہ سہوٗلیت، رننہٕ پاکونہٕ خٲطرٕ تِژھ سہوٗلیت۔ اکھ انسان اگرے نِندٕر ترایہِ، نِندٕر کٔرِتھ تہِ آسہِ أمِس کھٮ۪ن چٮ۪ن تیار، نہ آسٮ۪س دوٚدمُت، نہ آسٮ۪س وُژُن کھوٚتمُت، نہ آسٮ۪س مُشُک اتھ سلسلس اندر۔ صرف چھُس بانس منٛز ترٛاوُن، بٹُن دباوُن، یہِ چھُ أمِس فراغت رۄبن دِژمٕژ۔ یہِ چھِ أمِس اللہ تعالیٰ ہن نعمت دِژمٕژ۔ یہِ بنووُن واریاہ زیادٕ، مہربٲنی کٔرٕس پروردگارن۔ زٔمیٖندٲری آسٮ۪س کران، مِشیٖنری چھس تِژھ، آز چھس نہٕ پرٛٲنۍ پٲٹھۍ پٮ۪وان مشقت کرٕنۍ۔ أمِس چھِ نظر تھاوٕنۍ، بٹُن دباوُن۔ زٔمیٖندٲری چھِ آز بٹنس پٮ۪ٹھ گژھان۔ آز کُس چیٖز چھُنہٕ؟ مگر میانیو دوستو، میانیو بزرگو، میانیو ہمشیرو، یتھ دُنیاہس منٛز تُہۍ تہٕ بہٕ بسان چھِ، اکثریت چھِ وٕچھنہٕ یِوان کہِ أسۍ چھِ تمہِ اکہِ نعمتہٕ نِش واریاہ دوٗر گٔمٕتۍ۔ تمہِ اکہِ نعمتہٕ نِش کوسوں دوٗر گٔمٕژ، یتھ نعمتس رٲچھ ووٚن پروردگارن کرٕنۍ۔ سۄ گٔے رشتٕچ نعمت۔ سۄ گٔے رشتٕچ نعمت۔ اتھ اندر چھُ خلل، اتھ اندر چھُ بگاڑ، اتھ اندر چھُ دوٗرٮ۪ر، اتھ اندر چھِ نفرتٕکۍ دیوار تیٖتیٛاہ مضبوٗط أزکِس دورس اندر۔ مےٚ چھُ باسان دُنیٲوی تعمیٖر پھٕٹہِ، امہِ خٲطرٕ چھِ مِشیٖن، مگر انسانس اگر بٲیِس بٲیِس متعلق دِلس منٛز رنجش پٲدٕ گٔے، کورِ ماجہِ متعلق، نیٚچوِس مٲلِس متعلق، مٲلِس نیٚچوِس متعلق، بٲیِس تہٕ بیٚنہِ متعلق اگرے أکِس اکھ متعلق کانٛہہ رنجش پٲدٕ گٔے، اتھ کۄس مِشیٖن أنِو تُہۍ پتہٕ ژٹٮ۪س، پتہٕ نہنایس، پتہٕ کرٮ۪س نَیہِ تعمیٖر؟ نہ، سۄ مِشیٖن وٕچھِو نہٕ تُہۍ دُنیاہس منٛز۔ کیٛازِ چھُ انسان سٕنٛدِس دِلس سۭتۍ اتھ تعلق، یہِ چھُ انسان سٕنٛدِس ذہنس سۭتۍ اتھ تعلق، یہِ چھُ انسان سٕنٛدِس ایٖمانس سۭتۍ تعلق اتھ چیٖزس۔ میانیو دوستو، اتھ رشتس چھُ اللہ تبارک و تعالیٰ مختلف آیہِ کریمہن منٛز اسہِ یہِ تربیت کران کہِ یہِ رشتہٕ رٔٹِو مضبوٗطی سان، تِکیازِ رشتہٕ جوڑنس چھُ تعلق رۄبہٕ سٕنٛدِس رحمتس سۭتۍ جُڑُن۔ رشتہٕ ژٹنس چھُ تعلق رۄبہٕ سٕنٛدِ رحمتہٕ نِش ژھٮ۪نُن۔ حدیث چھِ تِمے کتھ بیان کران۔ احادیثن اندر چھِ تِمے آمٕتۍ، یِمے چیٖز آیہِ بیان کرنہٕ۔ توے کوٚر پروردگارن بیان، وَإِذْ أَخَذْنَا مِيثَاقَ بَنِي إِسْرَائِيلَ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض اسہِ یِمن بنی اسرائیلن پختہٕ عہدٕ پیمان ہیوٚت، مضبوٗط عہدٕ پیمان ہیوٚت، ییٚلہِ یِم اسہِ وعدٕ کرنٲے، لا تعبدون الا اللہ، کہِ یِم کرن نہٕ پروردگارس ورٲے کٲنٛسہِ ہٕنٛز عبادت، یِم منٛگن نہٕ پروردگارس ورٲے کٲنٛسہِ، یِہنٛدٮ۪ن دِلن ہُنٛد جُکاو آسہِ نہٕ پروردگارس ورٲے کٲنٛسہِ کُن، الا اللہ وبالوالدین احسانا۔ دوٚیِم وعدٕ ہیوٚتُکھ کہِ یِم آسن پننٮ۪ن والدینن سۭتۍ حسنِ سلوک کران۔ ترٛیٚیِم، وذی القربیٰ۔ بیٚیہِ چھُ رۄب یِمن وعدٕ ہٮ۪وان پننٮ۪ن رشتہٕ دارن، پننٮ۪ن قرابت دارن سۭتۍ تعلقات مضبوٗط۔ یِمن منٛز گژھِ زبردست مضبوٗطی آسٕنۍ، اتھ منٛز گژھِ نہٕ کٕہٕنۍ تہِ کمزوری آسٕنۍ۔ بیٚیہِ چھُ رۄب فرماوان، "واعبدوا اللہ ولا تشرکوا بہ شیئا۔" لوٗکو، پروردگار سٕنٛز کٔرۍزیو عبادت، تس سۭتۍ ٹھہرٲوزیو نہٕ کانٛہہ تہِ شریٖک۔ رۄبس سۭتۍ شریٖک ٹھہراوُن کُنہِ حالس اندر چھُنہٕ مُسلمانس جٲیز۔ معاذ بن جبل رضی اللہ تعالیٰ عنہ ٲسۍ اکہِ دۄہ رسول رحمتن صلی اللہ علیہ وسلمن سفرس سۭتۍ۔ اتی ٲسۍ سوارِ پٮ۪ٹھ دوشِ مقدسن سۭتۍ رسول رحمت صلی اللہ علیہ وسلمن سوارِ پٮ۪ٹھ سوار۔ دۄشوے اصحاب ٲسۍ اتھ أکسٕے سوارِ پٮ۪ٹھ سوار۔ امہِ پتہٕ دِژ کرٛٮ۪کھ رسول کریم صلی اللہ علیہ وسلم، "اے معاذ!" أمۍ ووٚن، "لبیک یا رسول اللہ۔" حٲضِر حض چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیِو حض، کیٛاہ حض چھُو فرماوُن؟ ژھۄپہٕ کٔر رسول رحمتو صلی اللہ علیہ وسلم۔ واریاہ پٔکۍ بیٚیہِ، واریاہ پٔکۍ بیٚیہِ۔ امہِ پتہٕ کوٚرُکھ بیٚیہِ دِژٕکھ کرٛٮ۪کھ، "اے معاذ، یا معاذ، اے معاذ۔" کرٛٮ۪کھ دِژ معاذ بن جبل رضی اللہ تعالیٰ عنہ، "بہٕ حض چھُس حٲضِر یا رسول اللہ صلی اللہ علیہ وسلم۔" بیٚیہِ کٔر خاموشی پیغمبر اسلام صلی اللہ علیہ وسلم۔ امہِ پتہٕ پٔکۍ بیٚیہِ کینٛہہ، امہِ پتہٕ دیُت حض بیٚیہِ ناد، حٲضری کٔر پیش حضرت معاذ رضی اللہ تعالیٰ عنہُن۔ امہِ پتہٕ فرموو رسول کریمو صلی اللہ علیہ وسلم، معاذ، یاد تھٲیزِ، نصیحت کٔری محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تھٲیزِ لونچہِ گٔنڈِتھ، زندگی ہٕنٛدِس ہر مرحلس پٮ۪ٹھ کٔرزِ یِمن کتھن پٮ۪ٹھ عمل۔ 10 نصیحت فرمایاس، اکھ فرمووس یہِ تہِ، "لا تشرک باللہ شیئا وان قتلت او حرقت۔" اے معاذ، یاد تھاو، زندگی اندر ٹھہرٲوزِ نہٕ رۄبس زانٛہہ تہِ شریٖک۔ اگر ژےٚ شرٛاکہِ سۭتۍ نیُک نیُک کرنے، وان قتلت، اگر مارنہٕ یِکھ، اگر ٹُکرٕ یی نے کرنہٕ، اگر پیٖنتۍ یی نے کرنہٕ، تہِ کٔرزِ برداشت۔ یِم ٹُکرٕ کٔرزِ پانس گژھٕنۍ برداشت۔ وان حرقت، اگر زندٕ یِکھ زالنہٕ، اگر ژٕ نارس منٛز یِکھ ترٛاونہٕ، تمہِ باوجوٗد تہِ کٔرزِ نہٕ شرک باللہ۔ نارس منٛز ؤسۍ، نار کٔرزِ برداشت، دزُن کٔرزِ برداشت، مگر شرک باللہ کٔرزِ نہٕ برداشت۔ یِہوٚے چھُ وجہ ابراہیم علیٰ نبینا الصلوۃ والسلام بلا جھجک ووٚتھ نارس اندر۔ بلا جھجک ووٚتھ نارس اندر، ییٚلہِ قومن نار بڑکوو۔ أمۍ وُچھ نہٕ پتھ برٛونٛہہ، أمِس اوس توکل علی اللہ، أمِس اوس رشتہٕ باللہ، أمِس اوس اللہ تعالیٰ سۭتۍ تعلق۔ اسہِ گژھِ امی نوعیتُک ایمان آسُن کہِ رۄب چھُ وٲحد، رۄب چھُ کُن، رۄب چھُ یکتا ہر معاملس اندر۔ تس سۭتۍ شرک ٹھہراوُن، تس سۭتۍ شرک کرُن چھُنہٕ شایانِ شان۔ تس ورٲے کٲنٛسہِ برٛونٛہہ کنہِ جُکُن چھُنہٕ اسہِ شایانِ شان۔ اوس عرض کرُن کہِ اللہ تعالیٰ فرماوان، "وبالوالدین احسانا وبذی القربیٰ۔" اتھ منٛز تہِ رۄب یی فرماوان، اے لوٗکو، اے مسلمانو، یاد تھٲیزیو پننٮ۪ن والدینن سۭتۍ حسنِ سلوک، پننٮ۪ن رشتہٕ دارن سۭتۍ حسنِ سلوک۔ بلکہِ چھُ بیٚیِس أکِس آیہِ کریٖمس اندر سورہ نحل کِس 90مِس آیس منٛز رۄبِ کائنات فرماوان، إن الله يأمر بالعدل والإحسان۔ بے شک چھُ اللہ تعالیٰ تۄہہِ حُکُم کران، تُہۍ تھٲیِو عدلُک پیمان برابر جٲری، عدل ٲسِو کران، عدل ٲسِو کران، برابری ٲسِو نِباوان، بیلنس ٲسِو تھاوان ہر معاملس اندر۔ عدل کِس، انصاف کِس معاملس منٛز کٔرۍزیو نہٕ زانٛہہ کمپرومایز۔ والإحسان، بیٚیہِ ٲسۍزیو رٕژر تہٕ خٲر نِباوان أکِس اکھ سۭتۍ۔ وإيتاء ذي القربى، بیٚیہِ اگر یِمو رشتہٕ دارو منٛز کانٛہہ ضروٗرت مند آسہِ، حاجت مند آسہِ، کُنہِ وِزِ آسہِ مجبوٗر تہٕ محتاج، أمِس ٲسۍزیو عطا کران، أمِس ٲسۍزیو دِوان۔ توے ٲسۍ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، اگر تۄہہِ منٛز کانٛہہ رشتہٕ دار تُہُنٛد، سُہ آسہِ غٲر مسلم، تٔمِس آسہِ نہٕ ایمان، پتہٕ آسہِ تُہنٛدِس رشتس منٛز، یہِ رشتہٕ برقرار تھاونہٕ خٲطرٕ کٔرۍزیو دُنیٲوی حد کم معاونت أمِس، ییٚمیُک یہِ ضروٗرت مند تہٕ حاجت مند آسہِ۔ یہِ ٲسۍ رسول رحمت صلی اللہ علیہ وآلہ وسلم فرماوان۔ یعنی کہِ اتھ تہِ چھُ اللہ تبارک و تعالیٰ سارنٕے مسلمانن مکلف ٹھہراوان، ہے عدل تھٲیزیو، انصافُک پہلو تھٲیزیو برقرار، حسن سلوکُک پہلو تھٲیزیو أکِس اکھ سۭتۍ برقرار۔ یِنہٕ تۄہہِ یِم چیٖز راینو، یِم چھِ تُہنٛدیو اوصافو اندر، یِم چھِ مومنن ہٕنٛدۍ صفت، یِمن صفتن اندر گٔژھِو تُہۍ پاس آسٕنۍ، یِم صفت گژھنو تۄہہِ بدرجۂ اتم موجود آسٕنۍ تہٕ محفوظ آسٕنۍ۔ بیٚیہِ فرماوان، وإيتاء ذي القربى۔ بیٚیہِ یِم رشتہٕ دار چھِ، یِمن ٲسۍزیو دِوان، یِمن ٲسۍزیو دِوان، ییٚمہِ ساتہٕ یِم ضروٗرت آسن، دھیان ٲسۍزیو تھاوان۔ معاملہٕ سپدیو اَکہِ دۄہ، معاملہٕ سپدیو اَکہِ دۄہ با حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ معاملہٕ سپدیو نہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ نہٕ یوت سۭتۍ کینٛہہ، بلکہِ یہِ معاملہٕ سپدیو حضرت پیغمبر اسلام صلی اللہ علیہ وسلمن سۭتۍ۔ ییٚمہِ ساتہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تُہنٛز تہٕ سٲنۍ موج، اُمتٕچ موج، ییٚلہِ أمِس ہاس لٲج منافقو، تہمت لٲجہس، امہِ ساتہٕ گٔے پریشان محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہس کالس روٗدۍ گرس اندر حالات بگڑِتھ، رسول رحمت صلی اللہ علیہ وسلمس پریشٲنی ہٕنٛز صورت حال گٔے۔ ناد ٲسۍ انان حضرت عائشہ صدیقہ زِ دے عائشہ، وَن اگر کانٛہہ معاملہٕ چھُ، چون یہِ پیغمبر، چون یہِ سربراہ تہٕ سرتاج محمد رسول اللہ صلی اللہ علیہ وسلم ترٛایہِ رۄب سٕنٛدِ دربار سجدٕ، تتہِ کرِ تس زارٕ پار، سُہ کری معاف پروردگار۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ تۄہہِ چھُو نہٕ اعتبار تہٕ اعتماد حضرت عائشہ صدیقہس پٮ۪ٹھ رضی اللہ تعالیٰ عنہا؟ بہٕ حض چھَس پاک دامن، تہمت حض آیہِ لاگنہٕ مےٚ۔ یہِ حض چھُ لوٗکن ہٕنٛز کۄستام شرارت، یہِ حض چھُ دُشمنن ہٕنٛز شرارت، ییٚمہِ سۭتۍ تُہۍ تہِ پریشان، بہٕ تہِ پریشان۔ مگر بھروسہٕ کوٚرُس نہٕ رسول کریٖمو صلی اللہ علیہ وآلہ وسلمو۔ بار بار اوس پرٛژھان محمد رسول اللہ، عائشہ، ونکھ نا کیٛاہ معاملہٕ چھُ؟ بہٕ منٛگہٕ پروردگارس معٲفی۔ ییٚلہِ معاملہٕ اوٚت پٮ۪ٹھ تہِ ووت، اَکہِ دۄہ ووٚن عائشہ صدیقہ رضی اللہ تعالیٰ عنہان حضرت محمد عربی صلی اللہ علیہ وسلمس، چھُنا صلاح، تُہۍ دِیِو مےٚ اجازت، بہٕ گژھٕ پننِس مٲلۍ سُنٛد گرٕ، مےٚ چھُ آز دِل پریشان۔ مےٚ چھُ تُہنٛدِس دِلس منٛز باسان مےٚ مُتعلِق زۄن کیٛاہ تام۔ تُہۍ چھِو پریشان میانہِ سۭتۍ۔ بہٕ نہ حض چھُس تُہنٛدِ پریشٲنی ہُنٛد بٲعث یژھان بنُن۔ بہٕ حض گژھٕ ہا کینٛژن دۄہن مالیُن، بہٕ کرٕ ہا تٔتھی تھوڑا آرام۔ اجازت دیُتُس رسول کریم صلی اللہ علیہ وسلم۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا درٛایہِ۔ امہِ پتہٕ وٲژ مٲلۍ سُنٛد گرٕ، ماجہِ ہُنٛد گرٕ۔ اتہِ ییٚلہِ ژایہِ، گۄڈٕنِچ کتھ یِہوٚے مول ونان، "اے عائشہ، کیٛاہ معاملہٕ، ژٕ کیٛازِ آیکھ؟" أمۍ کوٚر عرض، "بہٕ حض آیس بابا، مےٚ ہیوٚت پننِس خاندارس، پننِس سربراہس، پننِس سرتاجس حضرت محمد عربی صلی اللہ علیہ وسلمن اجازت، امہِ پتہٕ آیس۔ مگر مےٚ بوٗز ژےٚ چھُے یِتھ کٲٹھۍ معاملہٕ کیٛاہ تام، وَن مےٚ، بہٕ وَنہٕ پانے رسول کریم صلی اللہ علیہ وسلمس، سُہ مانہِ میون، سُہ چھُ مےٚ دوس، قریبی دوس۔ بہٕ چھُس تس سۭتۍ سۭتۍ روٗدمُت، بہٕ چھُس تس ژھایَن تہٕ گرٛایَن وٕچھان، بہٕ چھُس پتہٕ پتہٕ تس پوٚکمُت، بہٕ چھُس تتھ وۄتھنس بسم اللہ تہٕ بیٚہنس بسم اللہ کران۔ سُہ ٹالہِ نہٕ میون۔ ژٕ وَن میٲنۍ بٔچی، میٲنۍ کوٗر، مےٚ وَن کنس منٛز کیٛاہ مسلہٕ چھُ۔ بہٕ گژھٕ، بہٕ وَنہٕ در دربارِ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ عائشہ صدیقہ وَنان، بابا، ژےٚ تہِ چھُے نہٕ مےٚ پٮ۪ٹھ بھروسہٕ، بہٕ ژےٚ پٲجمٕژ چھَتھس، بہٕ ژےٚ رٔچھمٕژ چھَتھس، ژےٚ چھَستھ بہٕ کھۄنہِ کھۄنہِ للنٲومٕژ، ژےٚ چھُے نہ میون کردار وُنہِ تہِ فِکرے توٚرمُت۔ ہے بابہٕ چھُکھ میون۔ موج چھَس وَنان، دَپان، موجی، یہِ ہاے بابہٕ کیٛاہ تام وَنان۔ موج چھَس دَپان، یہِ بیٚیہِ، یہِ تہِ کَران یِہوٚے سوال، ہَتَے کوٗر، أسۍ سٲری پریشان۔ ہوٚتہِ محمد عربی پریشان، ییٚتہِ چون مول پریشان، ییٚتہِ چھَس بہٕ پریشان۔ تَلَے وَن کیٛاہ مسلہٕ چھُ؟ لوٗکھ کیٛازِ چھِ ییٖتیٛاہ پاگل گٔمٕتۍ؟ لوٗکَن کیٛازِ یوٗت ذہنی فطور آمُت؟ تِم چھِ ژےٚ بار بار وَنان، ژےٚ مُتعلِق اناپ شناپ۔ اَسہِ چھُ سٲرسٕے دم گوٚمُت۔ ماجہِ چھُ کرٛہن مازس دم گوٚمُت، مٲلِس چھُ کرٛہن مازس دم گوٚمُت، موجہِ تہِ چھُنہٕ بھروسے کران۔ مگر عائشہ صدیقہ رضی اللہ تعالیٰ عنہا پنٕنۍ صفٲیی با پیش کران، مگر بُتھِ چھِنہٕ بوزن وٲلی۔ أمۍ ترٛوو معاملہٕ در دربارِ حضرت اللہ۔ ییٚلہِ معاملہٕ آو ترٛاونہٕ در دربارِ حضرت اللہ، دیر ہی صحیح، مگر تتہِ چھِ شِنوٲے، چھُنہٕ دُنیٲوی قونوٗن۔ فایل ترٛاوو أتھی یی نہٕ، فایل ترٛاوو غٲب گژھِ، فایل ترٛاوو رُشوٕ یوٚتتھ تام نہٕ دِمو ادٕ پکہِ برونٛہہ۔ میانیو دوستو، میانیو بزرگو، دیندار، دیانتدار، ریشہِ وٲلۍ، باقٕے چیٖز دفترن منٛز بِہِتھ سٲیلن ہٕنٛزن فایلن نہٕ دستخطٕے کانٛہہ، یوٚتتھ تام نہٕ پنٕنۍ معاملات اُجاگر گژھِ نہٕ، یوٚتتھ تام نہٕ پنٕنۍ یِم زن خۄد غرضی ہٕنٛدۍ معاملات حٲصِل سپدِنکھ۔ مگر رۄبہٕ سُنٛد دربار، تتہِ آیہِ یِہوٚے وحی از طرفِ حضرت اللہ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض اُمتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا پاک دامن، یہِ حض ٲس منافقن ہٕنٛز سٲزش، یہِ حض ٲس یِمن ظٲلمن تہٕ چانٮ۪ن دُشمنن ہٕنٛز سٲزش۔ ییٚلہِ اللہ تعالیٰ ہن برات دِژ، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس رٮ۪تہٕ وادن روٗد یہِ معاملہٕ یِمن گرن اندر یِمن پریشان کران، کوسان یِمن، یِہنٛدٮ۪ن دِلن روٗدۍ یِم چیٖز چُبان۔ یِتھ کٲٹھۍ کیُل ٹھُکو کٲنٛسہِ، یِتھے کٲٹھۍ اوس سیٖنس اندر کیُل ہر کٲنٛسہِ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سٕنٛدِس معاملس اندر یِمن منافقن اندر اوس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد ڈٮ۪نتھر تہِ شٲمِل۔ أمۍ سٕے اوس ناو مصطح، أمۍ سٕے اوس ناو مصطح۔ یِہوٚے اوس شٲمِل اتھ یِمن منافقن ہٕنٛدِس اتھ منافقتس اندر۔ یہِ اوس سادٕ رو یہِ ہسا یہِ مُسلمانہ۔ یہِ اوس مُسلمان، ایمان با حضرت اللہ، مگر رلیو منافقن سۭتۍ، آیس نہٕ تِہنٛزِ سٲزِشن سمجھ۔ امہِ پتہٕ لوگُن یہِ معاملہٕ برونٛہہ برونٛہہ پکناوُن۔ مصطح اوس سُہ شخص یُس غریٖب اوس، یس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ پننہِ گرِ معاونت اوس کران، کھٮ۪ن چٮ۪نٕکۍ چیٖز مۄکلہِ ہنس سوزان اوس حضرت ابو بکر صدیق۔ پلو پوشاک آسہِ ہا ضروٗرت، یہِ اوسُس سوزان حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ گرس منٛز یِم چیٖز ضروٗرت ٲسِس، یۄس مجبوٗری ٲسٕس، یۄس ضروٗرت ٲسٕس، یۄس دُنیٲوی حاجت اوسُس، یہِ اوسُس حضرت ابو بکر صدیق پوٗرٕ کران۔ ییٚلہِ یہِ معاملہٕ معلوٗم آو کرنہٕ، ییٚلہِ معلوٗم آو کرنہٕ، اتہِ ننیو یہِ مصطح تہِ اوس یِمن منافقن سۭتۍ رٔلِتھ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سٕنٛدِس دامنس آلوٗدٕ یژھان کرُن، تِہنٛدِس دامنِ مُقدسس آلوٗدٕ یژھان کرُن۔ یہِ ییٚلہِ بوٗز حضرت ابو بکر صدیقن، أسۍ چھِ کٲشِرۍ پٲٹھۍ ونان، زن پیوس آسمان پٮ۪ٹھٕ، زن ژٔجِس زٔمیٖن تل، زن ژٔجِس کھۄرو تل میٚژ نیٖرِتھ، زٔمیٖن نیٖرِتھ۔ کرنٹ لٔج کھۄرٕ نٮ۪ٹھ پٮ۪ٹھ تالہِ تام حضرت ابو بکر صدیقس۔ بہٕ اوسُس یوٗتاہ زیادٕ یہِ رچھان، یہِ پنُن بٮ۪نتھر۔ أمِس اوسُس بہٕ ییٖتیو طرفو معاونت کران۔ کیٛاہ أمِس روٗد نہ یہِ تہِ یاد، أمِس میانہِ کورِ تُلُن مُصیٖبت، أہنٛدِس گرس تُلُن مُصیٖبت، سٲنِس گرس تُلُن مُصیٖبت؟ أمی کھیوٚو قسم، دوٚپُن، قسم چھُم پروردگار سُنٛد، أزکہِ پٮ۪ٹھ کرٕ نہٕ مصطحس کُنہِ قٕسمٕچ معاونت، کُنہِ قٕسمُک مدد، کُنہِ اعتبار کرس نہٕ اتھٕ روٚٹ۔ یہِ درٛاو یوٗت کمیٖن، یہِ درٛاو گِرا ہوا، یہِ درٛاو بۄن ووٚتھمُت۔ یہِ ووٚتھ مےٚ باسان معیارٕ پٮ۪ٹھ بۄن، پننہِ معیارٕ نِش ڈوٚل یہِ، مےٚ پزِ نہٕ أمِس معاونت کرٕنۍ۔ ییٚلہِ یِہوٚے صورتحال پروردگار سٕنٛدِس دربارس منٛز پیش گٔے، یِہوٚے صورتحال سوٗز اللہ تعالیٰ ہن قرآنِ مقدسس اندر۔ اللہ تعالیٰ ہن کٔر وحی نٲزِل پیغمبر اسلام صلی اللہ علیہ وسلمن پٮ۪ٹھ، ولا يأتل أولو الفضل منكم والسعة أن يؤتوا أولي القربى والمساكين والمهاجرين في سبيل الله۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم تۄہہِ منٛز فضلہٕ وٲلۍ، اولو العزم، فضیلت وٲلۍ لُکھ چھِ، یِمن نہ حض چھُنہٕ یہِ شایانِ شان، یِمن نہ حض چھُنہٕ شوٗبان، یِم چھِ عظمت تھاوان، ایمان کہِ اعتبار عظمت تھاوان۔ ہر معاملس منٛز تۄہہِ سۭتۍ سۭتۍ روٗدۍمٕتۍ أمِس ہی باقٕے اصحاب، یِمن عظمت چھِ چٲنِس دربارس منٛز، یِمن رۄب عظیٖم زانان چھُ، یِمن نہ حض چھُنہٕ یہِ جٲیز۔ یِم کیٛاہ کرن؟ یِم کھٮ۪ن قسم اتھ پٮ۪ٹھ کہِ اگرے کانٛہہ مسکیٖن آسہِ یِہنٛدِس رشتس اندر، محتاج آسہِ یِہنٛدِس رشتس اندر، یا ہجرت کرن وول آسہِ، یا رۄب سٕنٛدِس دربارس اندر، یا رۄب سٕنٛدِس دربارس اندر جہاد پیش کرن وول آسہِ، یِمن نہ حض چھُنہٕ جٲیز کہِ یِم لوٗکھ اگرے غلطی ہٕنٛدِ وجہ کُنہِ ساتہٕ غلطی ہٕنٛدۍ شکار گژھن، امہِ پتہٕ چھُنہٕ یِمن شایانِ شان کہِ یِم کھٮ۪ن قسم، یِم کیٛاہ دِن نہٕ یِمن، بلکہِ ما یہِ اصلی چھُ یِمن منٛز بہتریٖن چیٖز، مومن سٕنٛدیو صفتو اندر بہتریٖن صفت، وَلْيَعْفُوا وَلْيَصْفَحُوا۔ یِمن اولو العزمن، یِمن بُزرگن، یِمن برگزیدن چھُ شوٗبان، یِمن چھُنہٕ یہِ شوٗبان، یِم کھٮ۪ن قسم، کٲنٛسہِ کوٚر یِمن سۭتۍ دُشمن، کٲنٛسہِ کٔر یِمن سۭتۍ زیادتی، کٲنٛسہِ واتنوو یِہنٛدِس دِلس تکلیٖف، کٲنٛسہِ واتنوو یِہنٛدِس خاندانس تکلیٖف۔ یِمن چھُنہٕ، یِمن فضیلت والٮ۪ن، ایمان والٮ۪ن، صاحبِ ایمانن یہِ جٲیز، یِم کھٮ۪ن قسم، پتہٕ یِمو غلطی کٔر، تِمن کیٛاہ کرن نہٕ یِم عطا پننہِ مالہٕ منٛز، تِمن کیٛاہ دِن نہٕ یِم، تِمن کیٛاہ کرن یِم محروٗم، بلکہِ چھُ یِہُنٛد صفت وَلْيَعْفُوا وَلْيَصْفَحُوا۔ یِم کٔرِن حض عفو تہٕ درگُزر یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم کٔرِن یِمن سۭتۍ صلح دُبارٕ، یِم دِلٕچ رنجش کٔرِن دوٗر، دِلُک ملال کٔرِن دوٗر، دِلٕچ یہِ زیادتی کٔرِن دوٗر۔ أَلَا تُحِبُّونَ أَن يَغْفِرَ اللَّهُ لَكُمْ۔ یِمن ؤنِو، یِمن چھُنا یہِ چیٖز پسنٛد کہِ یِمن کرِ اللہ تعالیٰ مغفرت؟ یعنی کہِ مومنس یُس بوٚڑ چیٖز ضروٗرت چھُ، ییٚمیُک یہِ حاجت مند چھُ، ییٚمیُک یہِ محتاج چھُ، سُہ چھُ رۄب سُنٛد عفو۔ ییٚلہِ تۄہہِ تہٕ مےٚ اللہ تعالیٰ عفو کرِ، تیٚلہِ چھِ أسۍ کامیاب و کامران۔ اگر نہٕ اللہ تعالیٰ تۄہہِ تہٕ مےٚ عفو کرِ، أسۍ ہٮ۪کو ناکام گٔژھِتھ، دُنیا تہِ سون ضایع، آخرتس اندر تہِ ہیٚکہِ دداڑ وٲتِتھ۔ اللہ تعالیٰ فرماوان، یِمن وَن حض یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یِمن چھُنا یہِ پسنٛد کہِ رۄب کرِ یِمن مغفرت امہِ وجہ کہِ ییٚمۍ یِمن تکلیٖف واتنوو، ییٚمۍ یِمن سۭتۍ زیادتی کٔر، ییٚمۍ یِمن سۭتۍ سختی کٔر، ییٚمۍ یِہنٛدِس خاندانس تکلیٖف واتنوو، ییٚلہِ یِم عفو کرن، درگُزر کرن، پانہٕ ؤنۍ دُبارٕ أکِس اکھ سمکھِتن صلح سمجھوتہٕ کرن، رۄب حض چھُ ونان، فرماوان، کیٛاہ یِمن چھُنا یہِ مغفرت ضروٗرت؟ کیٛاہ یِم چھِنا مغفرتٕکۍ حاجت مند تہٕ محتاج؟ بیٚیہِ چھُ رۄب فرماوان، أَن يَغْفِرَ اللَّهُ لَكُمْ وَاللَّهُ غَفُورٌ رَحِيمٌ۔ تِکیٛازِ سُہ اللہ تعالیٰ چھُ واریاہ زیادٕ مہربان تہٕ مغفرت کرن وول، سُہ چھُ غفور الرحیٖم۔ ییٚلہِ یہِ شیٚچھ وٲژ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس، ییٚلہِ تٔمۍ بوٗز یہِ آیت گٔے از آسمانہٕ نٲزِل، ییٚلہِ أمۍ سمجھ یہِ آیہِ میٲنِس پٮ۪ٹھ یہِ آیت نٲزِل کرنہٕ، میٲنِس معاملس پٮ۪ٹھ آیت نٲزِل کرنہٕ از طرفِ حضرت اللہ، کرٛٮ۪کھ ژٔجِس نیٖرِتھ، بَلَىٰ وَاللَّهِ يَا رَبَّنَا إِنَّا لَنُحِبُّ أَن تَغْفِرَ لَنَا۔ اے پروردگارا، بہٕ چھُس محتاج چانہِ مغفرتُک، مےٚ چھُ پسنٛد چون مغفرت، بہٕ چھُس أزکہِ پٮ۪ٹھ توبہٕ کران، بہٕ آسہٕ نہٕ یِم چیٖز رُکاوان یِم بہٕ کٲنٛسہِ دِوان آسہٕ چانہِ رضا خٲطرٕ۔ گوٚو ییٚمِس اتھ صاحبس کُنہِ قٕسمُکن ییٖژاہ تکلیٖف کٲنٛسہِ ہٕنٛدِ طرفہٕ واتہِ، پتہٕ آسہِ یہِ أمِس کُنہِ اعتبارٕ مدد کران، معاونت کران، حاجت مندی کڑان، امہِ ساتن أمِس رُکاوُن چھُنہٕ شرعاً جٲیز۔ بلکہِ گژھِ مُسلمان یہِ زانُن، یہِ اوسُس بہٕ دِوان فی سبیل اللہ تَمہِ ساتہٕ تہِ، ییٚمہِ ساتہٕ مےٚ معاملات اُستوار ٲسۍ أمِس سۭتۍ۔ بہٕ چھُس از تہِ دِوان أمِس فی سبیل اللہ، ییٚلہِ از معاملات چھِ أمِس سۭتۍ مےٚ بِگڑِتھ۔ توے ٲسۍ رسول رحمت صلی اللہ علیہ وآلہ وسلم فرماوان، أکِس حدیث مبارکس اندر فرمو رسول کریمو صلی اللہ علیہ وآلہ وسلم، بہتریٖن صدقہٕ چھُ سُہ صدقہٕ، بہتریٖن صدقہٕ چھُ سُہ صدقہٕ یُس تُہۍ کٲنٛسہِ صاحبس دِیِو تَمہِ وِزِ ییٚلہِ تس سۭتۍ تۄہہِ معاملات آسنو بِگڑِتھ۔ افضل الصدقہ، افضل الصدقہ۔ حضرت ام کلثوم رضی اللہ تعالیٰ عنہا بنت عقبہ، یہِ کرن روایت کہِ فرمو رسول رحمت صلی اللہ علیہ وسلم، افضل الصدقہ الصدقۃ علی ذی الرحم القاشح۔ بہتریٖن صدقہٕ گوٚو سُہ صدقہٕ کٲنٛسہِ أسۍ چھِ دِوان رۄبہٕ سٕنٛدِ رضا خٲطرٕ، کٲنٛسہِ معاونت کران، مگر تُہنٛدیو صدقاتو اندر بہتریٖن صدقہٕ سُہ یُس تُہۍ تس شخصس دِیِو یُس تۄہہِ سۭتۍ دُشمنُت ورتاوان آسہِ، یُس تۄہہِ سۭتۍ زیادتی کران آسہِ، یُس تۄہہِ سۭتۍ سختی تہٕ شدت آسہِ ورتاوان۔ فرمو رسول رحمتو صلی اللہ علیہ وسلمو، تُہنٛدِس رشتس اندر یُس تۄہہِ سۭتۍ زیادتی کرن وول آسہِ، ییٚلہِ تُہۍ أمِس صدقہٕ دِیِو، یہِ چھُ افضل تریٖن صدقہٕ۔ بلکہِ فرمووُکھ بیٚیِس حدیث مبارکس اندر حضرت سلمان بن عامر رضی اللہ تعالیٰ عنہ، حدیث مبارکس روایت کرن نسائی شریفُک حدیث مبارک، الصدقۃ علی المسکین صدقہ۔ اے مسلمانو، یاد تھٲیزیو، ییٚمۍ کٲنٛسہِ مسکیٖنس خٲرات دیُت، یہِ چھُ أہنٛدِ خٲطرٕ صدقہٕ، اجر دِیَس پروردگار۔ مگر وعلی ذی الرحم ثنتان، مگر ییٚمۍ رشتس اندر کٲنٛسہِ ضروٗرت مندس یہِ صدقہٕ دیُت، یِم حاجت روٲیی کٔر، أمِس چھِ زٕ اجر دِوان اللہ تعالیٰ۔ أمِس چھُ دۄیہِ قٕسمُک اجر لیکھان۔ اکھ فرمووُکھ صدقۃ، اکھ دیُتُن خٲرات، لیوٚکھُس اللہ تعالیٰ ہن اجر، یہِ چھُ خٲرات دِنہٕ وول، أمۍ دیُت خٲرات، مگر بیٚیہِ دیُتُن یہِ خٲرات کٔمِس؟ رشتہٕ دارس، یہِ اوس مجبوٗر، ضروٗرت مند، أمِس سۭتۍ ٲس سختی تہِ زانٛہہ کٲلۍ وٲژمٕژ۔ مگر فرموو رسول اللہ صلی اللہ علیہ وسلم، وصلہ، دوٚیِم ثواب تہٕ دوٚیِم اجر لیکھٮ۪س اللہ تعالیٰ رشتہٕ نِبوو۔ اجر چھُس، اکھ دیُتُن صدقہٕ، صدقُک اجر لیوٚکھُس اللہ تعالیٰ ہن۔ یہِ ہیٚکہِ ہا کٲنٛسہِ تہِ دِتھ، وتہِ پکوٕنِس دِتھ، نہ زانن وٲلِس دِتھ، ییٚمِس نہٕ یہِ زانہِ ہا، محتاج اوس، دیُتنس خٲراتُک، صدقُک ثواب لیوٚکھُس پروردگارن۔ مگر اگر رشتس اندر کٲنٛسہِ صاحبس دیُتُن، کٲنٛسہِ خاتوٗنہِ دیُتُن، کٲنٛسہِ رشتہٕ دارس دیُتُن، پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان، زٕ ثواب، صدقہٕ دِنُک ثواب، رشتہٕ نِباونُک ثواب۔ حضرت میمونہ رضی اللہ تعالیٰ عنہا فرماوان، مےٚ اوس غلام، یِہوٚے کوٚر مےٚ آزاد۔ یہِ ٲس ازواج مطہراتن اندر رسول رحمت صلی اللہ علیہ وسلم۔ حضرت میمونہ رضی اللہ تعالیٰ عنہا فرماوان، مےٚ اوس غلام، یِہوٚے کوٚر مےٚ آزاد۔ مےٚ دوٚپ، بہٕ کتھ تھاوَن بنٛد؟ بہتر چھُ بہٕ کرن آزاد، اللہ تعالیٰ کرِ مےٚ تہِ مغفرت، أمِس تہِ گژھِ راحت عطا۔ امہِ پتہٕ آیس در خدمت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ عرض کوٚرُم، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنۍ غلام حض اوس مےٚ، از حض کوٚر مےٚ آزاد، بہٕ حض چھَس خۄش از مےٚ کوٚر سُہ آزاد، مےٚ حض چھُس اللہ تعالیٰ ہَس نِش توقع تھاوان، سُہ دی مےٚ اَتھ رُت نعم البدل۔ فرمووُس رسول کریم صلی اللہ علیہ وسلم، اما انک لو اعطیتها اخوالک کان اعظم لاجر۔ اے میمونہ، اگر ژےٚ پننٮ۪ن یِمن یہِ ہسا یہِ رشتہٕ دارن دِژوتھ، اَسہِ حض فرمو رسول کریم صلی اللہ علیہ وسلمو، اگر پننِس نانہِ بُڈببس دِژوتھ یا ماتامال کٮ۪ن دِژوتھ، اخوالک گوٚو ماتامال، اگر ماتامال کٮ۪ن دِژوتھ، اللہ تعالیٰ لیکھی زیادٕ اجر۔ اگر یہِ غلام ژےٚ کوٚرتھن آزاد، بجایہِ اس کے آزاد کرنہٕ بجایہِ دِژوتھن پننٮ۪ن ماتامال کٮ۪ن، اجر لیکھی زیادٕ پروردگار۔ تُہۍ کٔرِو انداز، توے ٲسۍ رسول رحمت صلی اللہ علیہ وسلم فرماوان حدیث مبارکس اندر بروایت حضرت انس رضی اللہ تعالیٰ عنہ، من احب ان یبسط لہ فی رزقہ۔ اے لوٗکو، صحابو، یُس تۄہہِ منٛز امہِ چیٖزُک ضروٗرت مند آسہِ، دِلس منٛز آسٮ۪س یہِ راے، پروردگار گوٚژھ میٲنِس رزقس برکت کرُن، وَيُنْسَأُ لَهُ فِي أَثَرِهِ۔ بیٚیہِ ییٚمِس یہِ طمع آسہِ دِلس اندر، میٲنۍ عمر گوٚژھ دراز کرُن پروردگار۔ زٕ چیٖز چھِ ہمیشہِ أکِس انسانس دِلس اندر آسان، مےٚ گٔژھۍ یِم زٕ چیٖز آسٕنۍ۔ اکھ گوٚژھُم عمرِ دراز آسُن، بیٚیہِ گٔژھٕم رزقس فراوٲنی آسٕنۍ۔ مےٚ گوٚژھ سٮ۪ٹھاہ برکت وول رزق دیُن پروردگار۔ یہِ چھُ ہر انسانس طمع دِلس اندر۔ یِہوٚے طمع کوٚر بیان رسول کریمو صلی اللہ علیہ وآلہ وسلمو۔ فرموو، ییٚمِس یہِ طمع چھُ، أمِس گٔژھ زندگی اندر برکت کرُن پروردگار۔ ییٚمِس یہِ طمع چھُ، أمِس گوٚژھ مالس اندر برکت دیُن پروردگار، رزقس اندر برکت دیُن پروردگار۔ فَلْيَصِلْ رَحِمَهُ۔ تس پٮ۪ٹھ چھُ لٲزم سُہ رٔٹِن رشتہٕ مضبوٗطی سان، سُہ گژھِن رشتہٕ دارن نِش، بیٚنہِ نِش گژھِن، بٲیِس سمکھِن، مٲلِس نِش وٲتِن، ماجہِ وٲتِن۔ بیٚیہِ ژھٲنٛڈِو، پیغمبر اسلام صلی اللہ علیہ وسلمو فرموو بیٚیِس أکِس حدیث مبارکس، بیٚیہِ ژھٲنٛڈِو کتہِ کتہِ چھُو رشتہٕ۔ تَعَلَّمُوا مِنْ أَنْسَابِكُمْ، شجرۂ نسب کٔرِو پنُن معلوٗم، پنُن نسب کٔرۍزیو معلوٗم، مٲلۍ سُنٛد رشتہٕ کتہِ کتہِ، ماجہِ ہُنٛد رشتہٕ کتہِ کتہِ، اتھ سٲرسٕے رشتس نِش گٔژھِتھ ٲسۍزیو تِمن سمکھان۔ تتہِ ٲسۍزیو تِمن نِش وۄتھان تہٕ بیٚہوان، تِمن ٲسۍزیو خبر اتر ہٮ۪وان، بلکہِ ٲسۍزیو تِمن وقتاً فوقتاً دعوت کران۔ چھُنہٕ ضروٗری ماز انو، کۄکُر انو، ژامن رنو، وازوان لاگو۔ گرس منٛز یہِ آسِوٕ، سیٚدِ دِل کٔرۍزیوکھ، خۄش رویی سان کٔرۍزیوکھ، تبسم سان کٔرۍزیوکھ، خوشی سان کٔرۍزیوکھ پیش۔ بلکہِ فرمو رسول رحمتو صلی اللہ علیہ وسلم، اگر تُہۍ کُنہِ ساتہٕ رشتس نِش گٔژھِو، کٲنٛسہِ رشتہٕ دارس نِش گٔژھِو، مُمکِن تس آسہِ تُہنٛز رنجش دِلس منٛز کُنہِ اعتبار، سُہ دیٖوٕ نہٕ کانٛہہ چیٖز، تس گژھِ تُہُنٛد یُن ناگوار، تس گژھِ تُہُنٛد یُن باسٮ۪س نامُنٲسِب، تس گژھِ نہٕ خۄش تُہُنٛد یُن۔ اگر نہٕ یہِ کٕہٕنۍ چیٖز پیش کرِوٕ، یِمن ؤنۍزیو، مےٚ دیٖتو نٹیُک ترٛیشہِ دام۔ یِم آسن گِلاسس منٛز یہِ ترٛیشہِ دام انان، تُہۍ ٲسۍزیو چٮ۪وان خوشی سان۔ تُہۍ لٲگۍزیو نہٕ اتہِ، لٲگۍزیو نہٕ تُہۍ بخیٖل، تُہۍ لٲگۍزیو اتھس نہٕ دِنہٕ وٲلۍ، تُہۍ لٲگۍزیو نہٕ بخیٖل۔ یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، نہ حض، بخیٖل لاگن تِم، أسۍ چھِ تِہنٛدِس گرس منٛز، تِم دِن نہٕ چایہِ دام، تِم دِن نہٕ ترٛیشہِ دام، تِم دِن نہٕ بتہٕ پھوٚل، تِم کرن نہٕ خاطر تواضع، أسۍ کیٛاہ بخیٖل لاگن؟ فرمو رسول اللہ صلی اللہ علیہ وسلمو، تِمو لوگ بخیٖل، تُہۍ تہِ لٲگۍزیو نہٕ بخیٖل۔ تُہۍ مٔنٛگزیو ترٛیشہِ دام، سُہ چیٚیزیو۔ تُہنٛدِ امہِ ترٛیشہِ دام چنہٕ سۭتۍ کرِ اللہ تعالیٰ یِمن 10 رحمتن وۄمیدوار۔ 10 شر کڑِ یِہنٛدِ گرٕ منٛز نٮ۪بر۔ 10 شر کڑِ یِہنٛدِ گرٕ منٛز نٮ۪بر۔ یعنی کہِ تُہۍ بنیوٕ یِہنٛدِ خٲطرٕ رحمت، تُہۍ گٔیوٕ یِہُنٛد گرٕ رحمت بٔنِتھ۔ صحابو کوٚر عرض بیٚیِس أکِس حدیث مبارکس منٛز، اکھ صحابی آو در خدمت رسول رحمت صلی اللہ علیہ وآلہ وسلم، اتے کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض رشتہٕ دارن نِش گژھٕ، بہٕ حض اتھ حدیثس عمل کران، بہٕ چھُس دپان بہٕ ہٮ۪مہٕ ہا یِمن رشتہٕ دارن خبر وقتاً فوقتاً۔ مےٚ چھُ دِل تڑپان آسان، اگر نہٕ بہٕ گژھٕ أکِس یا بیٚیِس رشتہٕ دارس سلام کرسن، گژھٕ خبر اتر ہٮ۪مکھ، پتہٕ چھُس سۭتی واپس نیران، زیادٕ کالس چھُس نہٕ بیٚہوان۔ مگر کینٛہہ رشتہٕ دار حض تِتھۍ، یِمن منٛز سانہِ خٲطرٕ تیٖژ نفرت دِلن اندر، بہٕ حض چھُس پریشان گژھان، بہٕ چھُس باسان بہٕ چھُس بے عزت گٔژھِتھ تتہِ نیران۔ فرموس رسول کریم صلی اللہ علیہ وسلم، لئن کنت کما قلت، اگر یی پوٚز چھُ یہِ ژےٚ ووٚنُتھ، اگر یی پوٚز چھُ یہِ ژےٚ ووٚنُتھ، بہٕ چھُس گژھان خلوٗصن تِمن نِشن، بہٕ چھُس خبر اتر ہیٚنہِ گژھان تِمن نِش، بہٕ چھُس رشتہٕ نِباونہِ گژھان تِمن نِش، تیٚلہِ تھٲیزِ یاد، فکأنما تصفہم، فکأنما تصفہم الملح۔ تیٚلہِ تھٲیزِ یاد، ژٕ چھُکھ تِہنٛدٮ۪ن ٲسن نار بران۔ یعنی کہِ یِمو چانہِ سلامہِ جواب دیُت نہٕ، یِمو چون کلام کرنہٕ پتہٕ ژےٚ سۭتۍ کلام کرُن یوٚژھ نہٕ، اللہ تعالیٰ برِ تِمن قیامت دۄہ نار ٲسن منٛز۔ ہے، یہِ آیو تُہنٛدِس رشتس تۄہہِ نِشن رشتہٕ نِباونہِ۔ تۄہہِ تھوٚوٕ بیٚیہِ تہِ بجر موٗجوٗد، تۄہہِ تھوٚوٕ بیٚیہِ تہِ انانیت موٗجوٗد، تۄہہِ تھوٚوٕ بیٚیہِ تہِ دِلٕچ رنجش موٗجوٗد۔ توے کوٚر رسول رحمتو صلی اللہ علیہ وسلم بیان، تعلموا من انسابکم، صحابو، یِم رشتہٕ یِم تُہنٛدِ چھِ، یِم کٔرۍزیو معلوم، ما تصلون بہ ارحامکم، یُتھ تُہۍ یِم رشتہٕ نِبٲیِو، یہِ وٕچھزیو کتہِ چھُ پۄپھتُر، مامتُر مام، پیٚتٕر، پۄپھ، یِم رشتہٕ دار، یِم وٕچھزیوکھ کتہِ کتہِ چھِ، تِمن نِش ٲسۍزیو گژھان تاکہِ تُہۍ نِبٲیِو رشتہٕ۔ فإن صلة الرحم محبة في الأهل۔ امہِ سۭتۍ گژھِوٕ خاندان منٛز ماے تہٕ محبت پٲدٕ۔ امہِ سۭتۍ گژھِوٕ خاندانن منٛز ماے تہٕ محبت پٲدٕ۔ مسراة في المال، مالس کرِوٕ برکت پروردگار، مالدار بنایوٕ پروردگار، عزت وول تہٕ وقار وول بنایوٕ پروردگار۔ منسأة في الآثار، عمر کرِوٕ دراز پروردگار۔ مسلمانو، یتھ رشتس تھٲیِو واٹھ۔ أسۍ چھِ نماز تہِ پران، أسۍ چھِ حج تہِ کران۔ شخص آو اکہِ دۄہ، بہٕ ونہٕ پنٕنۍ ذٲتی اکھ تجربہٕ۔ شخص آو، دوست چھُم، یِہوٚے آو مےٚ نِش، دوٚپُن، "مولوی صٲب، مےٚ حظ حجس گژھُن یِہُس، مگر مےٚ حظ چھُ معاملہٕ اکھ، مےٚ چھِنہٕ یِمن باین سۭتۍ زیادٕ پہن، تِم حظ سختی واتناوان مےٚ، تِمن سۭتۍ نہ حظ مےٚ کِہیٖنۍ۔ بہٕ چھُس دپان تِمن گژھا یہِ ہسا یہِ رۄخصت ہیٚنہِ کِنہٕ کِہیٖنۍ؟" مےٚ دوٚپُس، "رِشتہٕ چھُے نِباوُن، یہِ ہیٚچھنووُے رسوٗلِ رحمتو صلی اللہ علیہ وسلمو۔ پَزی گژھُن، گژھ، معٲفی ہٮ۪کھ یورے، اگر تِمنٕے تہِ غلطی آسہِ، ژٕ کر صلح تِمن سۭتۍ، ژےٚ چھُے رٕژِ جایہِ گژھُن۔" دوٚپُن، "تہٕ حظ اگر مےٚ پیٖنٛتۍ کَرٮ۪کھ، اگر مےٚ پیٖنٛتۍ کَرٮ۪کھ، مےٚ نہ حظ چھُنہٕ تورٕ گژھنُے۔" حالانکہ مےٚ کٔرٕس واریاہ نصیحت، اللہ گواہ، حج کٔرِتھ تہِ آو، تیٚلہِ تہِ گوٚو نہٕ۔ یہِ چھِ سٲنۍ صوٗرتِ حال، یہِ چھِ سٲنۍ صوٗرتِ حال۔ پتہٕ گوٚو سُہ حج کرنہِ، تتہِ کیٛاہ کرِ؟ اگر کعبس سۭتۍ روٗزِتھ رگڑ دی پننِس بٕتھِس، پننِس جسمس، پتہٕ منگہِ دعا۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، یِم دعا چھِنہٕ قبوٗل توٚتتھ تام، یوٚتتھ تام نہٕ رشتہٕ نِبہِ تۄہہِ۔ أکِس حدیث مبارکس منٛز کوٚر بیان رسول رحمتو صلی اللہ علیہ وسلمو، ہر برٛٮ۪سوارِ دۄہ چھُ پروردگار بندن ہٕنٛدۍ اعمال پننہِ دربارٕ پیش کرناوان۔ اتے چھُ وٕچھان بندن ہٕنٛدۍ اعمال۔ یِمن اعمالن اندر چھُ پروردگار یِم عملہٕ اتھ قٲبِل آسن کہِ تِم یِن، تِمن یی قبوٗلیت دِنہٕ، تِمن یی اجر و ثواب لیکھنہٕ، تِمن چھُ بندن اجر و ثواب یِوان لیکھنہٕ۔ یتھ پٮ۪ٹھ سہو خطہن پٮ۪ٹھ اتھ مواخذٕ کرنُک معاملہٕ آسہِ، حُکم چھُ جٲری سپدان، ییٚمِس کٔرِو ییٚمہِ اعتبارٕ مواخذٕ۔ مگر اکھ بندٕ چھُ نیک تہٕ صالح، تٔمۍ سٕنٛدۍ صالح اعمال چھِ یِوان اننہٕ، یا اے پروردگارا، یہِ بندٕ چھُ، أمۍ چھِ صالح اعمال یتھ ہفتس منٛز کٔرمٕتۍ۔ اللہ تعالیٰ فرمایکھ، گٔژھِو میانیو فرشتو، یِم تھٲیِو تامتھ یہِ نامے اعمال اُہُنٛد بنٛد۔ اُہُنٛد یہِ نامے اعمال تھٲیِو بنٛد۔ أمِس چھِ پننِس رشتس منٛز وُنہِ رشتہٕ دارن سۭتۍ ملالہٕ دٲری۔ ییٚلہِ أمِس صلح گژھِ تِمن سۭتۍ، تمہِ دۄہ أنۍزیو یہِ یُکُن، بہٕ کرس قبوٗلیت یِمن اعمال صالحن۔ تمہِ دۄہ أنۍزیو یُکنتھ، بہٕ کرس یِمن اعمال صالحن قبوٗلیت۔ گوٚو، ییٚمہِ دۄہ نہٕ أکِس اِنسانس رشتس سۭتۍ صلح گوٚو، توٚتتھ تام چھِ چٲنۍ تہٕ میٲنۍ عمل ضایع تہٕ رایگان۔ اللہ تعالیٰ ہس منٛگو وننہٕ بوزنہٕ کھۄتہٕ دی زیادٕ عمل کرنُک توفیق۔ پروردگارا، سارنٕے دِ عمل کرنُک توفیق، اعمال صالح کرنُک توفیق۔ یہِ کینٛژھا بوٗز پروردگارا، تتھ پٮ۪ٹھ تہِ عمل کرنُک توفیق۔ سانٮ۪ن رشتن اندر ان استوٲری پروردگارا، سانٮ۪ن رشتن اندر کر ماے تہٕ محبت پٲدٕ، سانٮ۪ن مالن کر برکت، سانٮ۪ن عمرن کر برکت۔ یِم بیمار تِمن شفا پروردگارا، سارنٕے بیمارن شفا، قرض دارن ہٕنٛدۍ قرض ادا، حاجت مندن ہٕنٛدۍ حاجات روا، سٲنۍ حاجات روا، سٲنۍ مشکلات سہل تہٕ آسان، سانہِ پریشٲنی کٔرزِ دوٗر، سانہِ فکرِ تہٕ غم کٔرزِ دوٗر۔ یتھ جماعتس کر پنٕنۍ رفاقت، یتھ جماعتس کر پنٕنۍ کفالت۔ مرد و مستورات یِم یتھ مسجد ہیرٕ بۄنہٕ أنٛدرٕ نٮ۪بر پروردگارا، تِمن کر پنٕنۍ رفاقت۔ پروردگارا، سٲنۍ رشتہٕ نِباوُن کر اسہِ قبوٗل۔ اسہِ گژھِ ہمیشہِ رشتس واتُن، والدینن ہٕنٛز خدمت گژھِ ہمیشہِ۔ پروردگارا، پننٮ۪ن باین بیٚنٮ۪ن سۭتۍ محبت تھاونُک دِ توفیق پروردگارا۔ اعمال صالح کر قبوٗل، بد عملی نِش بچٲیِس، بے حیٲیی نِش بچٲیِس، بے شرمی نِش بچٲیِس، ظلم زیادتی نِش بچٲیِس، جبر و اکراہ نِش بچٲیِس۔ مُلکی حالات کر استوار پروردگارا، سٲنِس مُلکس کر برکت، خیر و برکتس کرُن یہِ مُلک شٲمِل حال۔ یا اللہ، یہِ مُلکہِ کشمیر کرُن خیر و برکتس شٲمِل حال۔ آسمٲنی آفاتو نِش بچاو، زمینی شروراتو نِش بچاو، ہر شر نِش کر حفاظت، ہر کانٛہہ خٲر واتناو۔ یُس اسہِ منٛز حاجت مند تِہنٛدۍ حاجات روا، یُس اسہِ منٛز محتاج تس تل راو۔ یِم بیمار پروردگارا تِمن شفا، ہسپتال کٮ۪ن بیمارن شفا، مویوٗس گٔمتٮ۪ن بیمارن شفا، لا علاج بیمارن شفا۔ کورِ مالٮ۪ن کر یٲری پروردگارا، کورِ مالٮ۪ن کر یٲری، گوٚبرٕ مالٮ۪ن کر یٲری۔ یِم کورِ مٲنٛزِ اتھٕ دٲرِتھ پروردگارا تِمن سوز رٕتۍ نیک تہٕ صالح جورٕ، تِمن سوز نیک تہٕ رٕتۍ صالح جورٕ۔ پروردگارا، یِم لڑکو اندر رٕتِس جورٕ خٲطرٕ ترسن پروردگارا سوزُکھ نیک نکاح، پروردگارا سوزُکھ نیک نکاح۔ یِم سانہِ بچہِ پننٮ۪ن گرن منٛز خاندارن سۭتۍ آباد تھٲیزٮ۪کھ۔ پروردگار آباد تھٲیزٮ۪کھ، ابدُل آباد کٔرزٮ۪کھ۔ یِمن نہٕ بچہِ سوزُکھ اولادِ صالح، یِمن بچہِ تِمن کرُکھ حفاظت، بیٚیہِ بناوُکھ صالح تہٕ باکردار، بیٚیہِ بناوُکھ فرما بردار۔ پروردگار خۄشحٲلی ہُنٛد بہارن، میوہ جاتن کر برکت، فصلہ جاتن کر برکت، زمینی زراعتس کر برکت، تاجرن کر برکت، کاروبارن کر برکت، یا اللہ کماون والن کر برکت، صحت و عافیت کر عطا، منگنس تھٲیزِ اجابت، سمنس تھٲیزِ اجابت، یہِ منگُن توٚگ تہِ کٔرزِ قبول، یہِ نہٕ منگُن توٚگ تہِ کٔرزِ عطا۔ والدینن سانٮ۪ن کر مغفرت، میانٮ۪ن والدینن تہِ کر مغفرت۔ پروردگار اسہِ زِندنٕے کر مغفرت، اسہِ کٔرزِ دُنیا منٛزٕے مغفرت، یتھ سٲرسٕے جماعتس کر مغفرت۔ پروردگار مےٚ تہِ کٔرزِ مغفرت۔ یا اللہ، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ دُنیاہس پٮ۪ٹھ تھٲیزِ اسلام کٮ۪ن اصوٗلن تہٕ ضٲبطن پٮ۪ٹھ کاربند۔ پروردگار منگنس تھٲو اجابت۔ آمین یا رب العالمین۔ بارک اللہ لنا ولکم فی القرآن العظیم ونفعنا وإیاکم بالآیات والذکر الحکیم۔ انہ تعالی جواد کریم، ملک بر، رب رؤوف رحیم۔